سبع المثاني. اللہ میون زیبا، شاہد کلام میون۔ کر تنویرس سبع المثاني۔ شاہد کلام سپنے رخسار، ؤنِو تابدار، ییٚلہِ گوٚو۔ اللهم صل على محمد وآل محمد۔ آغاز بہٕ کرس اللهم صل على محمد وآل محمد۔ اما وۄنۍ سپن ہر ہفتہٕ سٲری ؤنِو گوٗناگوٗن مدا۔ کرن صاف خزیوا تمے رنگہٕ۔ سپنے یتھ سۭتۍ چہر رخسارِ حور۔ قصوٗرِ حُسنس پننِس قصوٗر۔ تہٕ سپن روز۔ ہیٚکن کٔرِتھ ادا قٲبِل مُدعا۔ شانس تہنٛدِ۔ خطیبہ سرمویا۔ تس خطاب عالی وجہ اللہ۔ دپنس ادٕ وۄنۍ کیٛاہ مےٚ ہیوٗ بے فرماوان صاحب منہج صادقین، خبرا دل نشین، خبرا۔ لیکھان صاحب منہج صادقین، خبرا دل نشین، خبرا۔ تھٲے تم گوش ورے محبوب تھٲے۔ لیکھان صاحب منہج صادقین، دل نشین، خبرا۔ گوہر گران بہا گوشن، اہلِ ہوشن، اہلِ زیبان زن گوشوارے زیبان۔ یہِ چھُنہٕ تۄہہِ شاہ ووران۔ اکھ مزٕ باغ کھٮ۪ژ پٲٹھۍ۔ یہِ گوہر گران بہا گوشن، اہلِ ہوشن، اہلِ شوٗبان زن گوشوارے شوٗبان۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے ہٕنٛدۍ مُشکِلات آسان۔ آمین۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ سَمُن، منٛگُن، پَرُن کٔرِن قبوٗل۔ آمین۔ تۄہہِ نٔیمہِ ذی الحج پٮ۪ٹھٕ تھاو یَتھ دَمَس تام پوٚرُو۔ اللہ تعالیٰ کٔرِنو یہِ سورُے پَرُن، بوزُن، منٛگُن، اَتھ پٮ۪ٹھ فِکِر، اَتھ پٮ۪ٹھ تذکُر کَرُن کٔرِنو قبوٗل۔ آمین۔ سارنٕے کٔرِن اَسہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حقیٖقی اعوانن، انصارن تہٕ محبیٖنن منٛز کٔرِن اَسہِ شٲمِل حال۔ آمین۔ فرماوان یہِ گوہر گران بہا گوشن، اہلِ ہوشن، اہلِ زن گوشوارے زیبان۔ فرماوان معنی امامت شفاعت پگاہ۔ رستگارے سپنان سا۔ پروردگارا، یِمو بیمار دارو التماس بستی اندر، گامہٕ شہر یِم بیمار، یِمو بیمار دارو دعا کوٚر۔ نیٚبرٕ کنہِ چھُ یتھ گاڑِ منٛز بیمار اکھ، اَمے یژھِ تہٕ پژھِ آمُت، اَمے اُمید آمُت کہِ امام حسین اتھ مجلسہِ منٛز گژھِ مےٚ شفا۔ خدایا، بحقِ امام حسین علیہ الصلوۃ والسلام سارنٕے بیمارن سان أمۍ سٕنٛدِس دٲدِس کر پننہِ دوا خانُک دوا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف کرمُک دوا۔ یِم ہسپتالن منٛز، طبیبانن منٛز، شفا خانن منٛز بیمار چھِ، پروردگارا، سارنٕے بیمارن کر شفایہِ کامل عاجل عطا۔ سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، سٲنۍ یِم صدا واتناو بر تربت حضرت سید الشہداء۔ پروردگارا، بحق حضرت ابوالفضل عباس علیہ السلام، یِم یور آمٕتۍ مرثی بوزنہِ، بزرگوار، عزیز، محب، عزادار، سارنٕے ہُنٛد یور یُن کر قبول۔ یہِ خانہٕ کر آباد۔ صاحب نذر سُنٛد نیاز کر قبول۔ فرماوان مانے امامت شفاعت پگاہ۔ رستگارے سپنان۔ جمعہ محمد چھُ وَنان بیٚیہِ اَکہِ لَٹہِ۔ مانے امامت۔ یا اللہ۔ جمعہ تہِ چھُ پوٚز۔ یا اللہ۔ جمعہس اللہ تعالیٰ ہن فضیلت تھٲومٕژ۔ یا اللہ۔ تیٚلہِ آسان نہٕ سید الایام ونان کینٛہہ۔ یا اللہ، یا اللہ۔ دۄہن ہُنٛد سردار۔ ؤلِو منٛگو پروردگار عالمین۔ یا اللہ۔ مجلس منٛز چھُ آسان کانٛہہ نتہٕ کانٛہہ سُہ یُس دِلہٕ پوٚت چھُ آسان۔ مجلس منٛز چھُ کانٛہہ نتہٕ کانٛہہ سُہ آسان یُس حقیٖقی ییٚمِس یُس سُہ رٔٹِتھ خۄدایَس۔ یا اللہ۔ ؤلِو ؤنِو اَکہِ لَٹہِ، ؤنِو اَکہِ لَٹہِ سٲری۔ یا اللہ۔ مانے امامت پگاہ شفاعت پگاہ۔ سٲری رستگار سپنا۔ اللہ تعالیٰ کوٚرُن تُہُنٛد یہِ پَرُن قبوٗل۔ آمین۔ کیٛاہ چھُ؟ مانے امامت نبوت پگاہ۔ سپنن سٲرۍ رستگارے سپنن۔ تُہۍ پرٲرِو۔ کیٛاہ چھُ صاحبِ کِتاب وَنان؟ بوٗزتو چھُ امام المتقین مومنین امیر۔ بکارے یِوان محبن پرٛٮ۪تھ چھُ امام العارفین، امیر المومنین، امیر۔ پرٛٮ۪تھ غمس بکارے یِوان محبن۔ چھُ امام المتقین، امیر المومنین، امیر۔ یِوان محبن۔ یِم پنٕنۍ پٲٹھۍ ناز۔ فرماوان چھُ امام العارفین امیر۔ یتھ غمس بکارے یِوان محبن۔ چھُ امام المتقین امیر۔ یِوان محبن۔ مولا صٲب، شان۔ یا اللہ خدایا۔ ییٚتہِ چھِ تیٖتۍ بُزرگوار بِہِتھ۔ ییٚتہِ چھِ مرثی وٲلۍ۔ یا اللہ خدایا۔ ساروی کھۄتہٕ یُس خصوٗصیت، یُس مجلس چھِ، خۄدایا، ییٚتہِ چھُنہٕ کٲنٛسہِ ہُنٛد رد گژھان۔ مگر بیٛاکھ خصوٗصیت چھَس یہِ، یَتھ مجلسہِ منٛز زیادٕ بُزرگ وار آسان۔ ریش سفید آسان۔ ژےٚ چھُے عار گژھان أمۍ سٕنٛدِ أمِس سفید۔ قسم چھی امام حسینس مظلوم سُنٛد۔ یُس ییٚمہِ آیتہِ یہِ مصرٕ پرِ، خۄدایا، تسٕنٛدۍ حاجات کٔرۍ زِ روا۔ آمین۔ مُشکِلات کٔرۍ زِ آسان۔ چھُ امام المتقین۔ دِیِو نہ حظ، دِل پھٕٹِتھ دِیِو تیٚلہِ عالم۔ ودان ودان دِمو اَمہِ لَٹہِ عالم۔ امیر المومنین، امیر۔ بہٕ پرٕ نہٕ درس کینٛہہ، میون یہِ بوے پرِ۔ یِمے پرن درس۔ بہٕ پرٕ سٮ۪ٹھاہ مۄختصر، تُہۍ چھِو واللہ، یہِ گوٚو لفظ تۄہہِ سۭتۍ درس پرُن۔ أمۍ چھِ امیر المومنین گژھِ مگر درس پرُن۔ درس پرن یِمے۔ مگر تُہۍ دِیِو آلو، یِتھ پٲٹھۍ خۄش گژھِو۔ یِوان محبس پرٛٮ۪تھ غمس بکارے، یِوان محبس۔ محبو، تُہۍ وۄتھٕ تھوٚد۔ ؤنِو، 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 مولا۔ دپُن ییٚلہِ در یک رشتۂ درِ نجف گوہر شہوار نبوتس سۭتۍ منتظم۔ یِم تہِ مجلس منٛز چھِ، یِم وَنان نا پننہِ پننہِ دہن، لالہٕ ناو گاشا۔ تیٚلہِ محبان مردمان لالنا۔ سپُن ظہور معنی نورٌ علیٰ نور۔ یہِ ہن ؤنِو۔ سپُن ظہور معنی نور علیٰ نور۔ بیٚیہِ ؤنِو اَکہِ لَٹہِ۔ سپُن ظہور معنی نورٌ علیٰ نور۔ للوِتھ ؤنۍزیو، نوٗرس سۭتۍ نوٗر کرِ اتصال۔ نوٗرس سۭتۍ نوٗر کرِ۔ بر شان مولائے کائنات امیر المومنین علیہ الصلوۃ والسلام بآواز بلند صلوات۔ مولائے متقیان حضرت علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد نوٗر، بیٚیہِ حضرت صدیقہ طاہرہ جناب فاطمہ زہرا سلام اللہ علیہا سُنٛد نوٗر رلیو۔ أسۍ چھِ اکثر بیشتر ونان، از گوٚو نوٗرٌ علیٰ نوٗر۔ یہِ چھُ اکے وِزِ شوٗبان ونُن۔ یہِ چھُ اکے ساتہٕ ووٚنمُت، ہیٚرِ تُل ملائکو گرٛز، یِمو فرشتو گرٛز، نہ فقط فرشتو تہٕ ملائکو، خداین ووٚن یِمن ملائکن فرشتن، دوٚپنکھ، از سپُد نوٗرٌ علیٰ نوٗر۔ کمہِ سۭتۍ؟ ییٚلہِ فاطمہ زہرا تہٕ علی مرتضیٰ سُنٛد نوٗر رلیو۔ اللهم صل على محمد وآل محمد۔ چونکہ ربیع الاول یُتھُے آغاز چھُ گژھان، لگان چھُ خانٛدر۔ یِم چھِ آسان محرمس صفرس بِچارٕ، یِم چھِ آسان پرٛاران۔ یِم زٕ رٮ۪تھ کر نیرن، چونکہ تٲجِدی چھُ۔ یِمن ہے کیٛاہ چھِ آسان پرٛاران؟ تٲجِدی چھُ۔ کیٛازِ یِتھٮ۪ن کامٮ۪ن منٛز، یِتھٮ۪ن اموٗرن منٛز چھُ آسان جلدی جلدی کرُن۔ یِم چھِ کینٛہہ چیٖز، یِمن منٛز چھُ اکھ ویگہِ پٮ۪ٹھ مہرِنۍ آسٕنۍ، بیٚیہِ مۄرد آسُن۔ نہ گژھِ مۄردس دفنس منٛز تاخیر کرُن، نہ گژھِ أمِس، یۄس یہِ سِنہِ بلوغیتس منٛز آسہِ، أمِس تہِ گژھِ نہٕ أمِس، وۄنۍ اگر گٔنڈِتھ آسہِ، اتھ گژھِ نہٕ اکثر بیشتر 4 ؤری، 5 ؤری، 6 ؤری، 7 ؤری، 8 ؤری، 9 ؤری تھوو گٔنڈِتھ، پرٛارناوُن۔ گوٚو رٮ۪تھا، 2 رٮ۪تھا، 3 رٮ۪تھا، 4 رٮ۪تھا، 5 رٮ۪تھا، ییٖتِس کالس انسان تیٲری ہورٕ تہِ چھُ گژھان، یورٕ تہِ چھُ گژھان۔ گوٚو کیٛازِ؟ یِمن کامٮ۪ن منٛز، یِمن فعلن منٛز چھُ پروردگار عالم نہ فقط اجر تہِ دِوان، بیٚیہِ چھُ یہِ اطاعت گزارن منٛز شٲمِل گژھان۔ مگر آیا سٲری پرو پانٛژِ لٹہِ أمۍ سٕنٛدِ شفایابی باپتھ۔ بسم الله الرحمن الرحيم. أمن يجيب المضطر إذا دعاه ويكشف السوء. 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 اللهم صل على محمد. بس پنٕنۍ مِصرَے، تُہۍ دِیِو داد، چوٗنٛکہِ مےٚ ماجہِ زَن یہِ کانٛہہ کَتھ، یہِ گٔے بیٚیہِ کُنہِ ساتہٕ وَنٕنۍ۔ کیٛازِ یَتھ بدلیو رنٛگٕے یَتھ وۄنۍ۔ بہٕ کَرٕ مۄختصر۔ بوٗزتو ڈِش ژۄخے شیٖڈی۔ بہٕ وَنہٕ پانَے۔ قریش زنان۔ نیش کِنَے دِل ریش سپون۔ دِل ریش سپون نیش۔ ییٚمۍ بُزرگن یا یِم دٲیرس منٛز یِم بُزرگ وار بِہِتھ چھِ، یُس امام حسینس اتھ دٲیرس خدمت کرِ، اوکُن مہٕ گٔژھِو۔ کٲنٛسہِ حرکت، کانٛہہ چھُ بٮ۪مار گژھان۔ یہِ چھُ امام حسینن وعدٕ کوٚرمُت۔ پروردگار عالمینس سۭتۍ، پروردگار عالمین خۄدایس سۭتۍ وعدٕ کوٚرمُت، یِم نِمکھ بہٕ چھٔلِتھ۔ یوٚتام یِم گۄناہ سٲری دُنیاہسٕے منٛز ہُرراوٕ۔ مگر تۄہہِ سۭتۍ کرٕ ہا بہٕ اکھ کتھ، کتھ سمجھِو۔ ییٚلہِ تُہنٛزٕ کورِ نکھٕ چھےٚ وسان، تِمن چھا مُبارکس یِوان کِنہٕ پامہٕ دِنہٕ یِوان؟ یِہوٚے کتھ کرٕ بہٕ۔ یہِ چھُنہٕ زیادٕ پرُن کینٛہہ، مےٚ ووٚن تۄہہِ درد پرن یِمے۔ بوے تہِ چھُ، مول تہِ چھُ، پیٚتٕر تہِ چھُ۔ یِمے پرن۔ مگر تِمن گٔے صرف یاد دِہی۔ اتھ گوٚو زٕ رٮ۪تھ ودان۔ مگر یِتھ پٲٹھۍ تۄہہِ آز مجلس یہِ آسہِ، حقیٖقتاً جناب فاطمہ زہرا سلام اللہ علیہا چھو تۄہہِ پرٛٮ۪تھ أکِس أچھ وٕچھان۔ صاحبِ کتاب ونان، ییٚلہِ حضرت فاطمہ زہراہس بابنہِ گرٕ رۄخصت گوٚو، وۄنۍ وٲژ یہِ علی مرتضیٰ سُنٛد گرٕ۔ یِم سارے قریش زنان آیہِ تہٕ بیچھس أنٛدۍ أنٛدۍ۔ یِمو کیٛاہ ووٚن، تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوُن۔ نہ کورِ مٲلۍ۔ کورِ مٲلۍ چھُ تۄہہِ۔ چلو، مےٚ تَگن نہٕ پَرنہِ کینٛہہ، مگر تۄہہِ تَگو نا بوزُن۔ چلو، مےٚ تَگہِ نہٕ وَنُن کینٛہہ، مگر تۄہہِ تَگیو نا اظہار کَرُن پنٛنیو أچھو سۭتۍ۔ بہٕ وَنہٕ اَکہِ لَٹہِ بیٚیہِ، مگر وَدَن باکھا حضرت زہرا۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوُن۔ کورِ مالٮ۪ن دِمہٕ بہٕ اکھ عالم، اکھ عالم۔ بہٕ وٕچھٕ یِم کِتھ پٲٹھۍ کرن رسوٗلِ خۄداے پتھر بِہِتھ، یہِ چھَنہٕ وقت۔ پتھر بِہِتھ کِتھ پٲٹھۍ کرن رسوٗلِ خۄداے سٕنٛزِ کورِ ہٕنٛدِس دِلس مرہم۔ یتھ دِلس پارٕ پارٕ اوس یِوان پانس۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوُن۔ روزٕنۍ سا۔ بہٕ وَنہٕ پانَے اَکہِ لَٹہِ گۄڈٕ۔ تسکیٖنَے توٚتام ہٮ۪مو نہٕ۔ عزادارو، تُہۍ دٔپِو، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ حضرت فاطمہ زہرا سلام اللہ علیہا چھےٚ وٲحد کائناتٕچ سۄ کوٗر، ییٚمِس صرف اکھ ژادر پٔٹ آیہِ دِنہٕ۔ یِم قریش زنان چھِ أنٛدۍ أنٛدۍ بیٚہوان، یِم چھِ اکھ أکِس وَنان، ژٕ چھَکھے وٕچھان میٲنۍ اَتھٕ کِتھ صاف؟ ژٕ چھَکھے وٕچھان میٲنۍ اَتھٕ کِتھ صاف؟ ژٕ چھَکھے وٕچھان مےٚ کِتھ پَلو؟ ژٕ چھَکھے وٕچھان میٲنۍ کِتھ پَلو؟ فاطمہ زہرا چھَنہٕ گردن تھوٚد تُلٲنی۔ کیٛازِ؟ یہِ چھےٚ زانان، یِم پامہٕ چھِ صرف یِوان مےٚ دِنہٕ۔ تُہۍ چھِوا بوزان، بوزان؟ ییٚتہِ چھُوا وضوٗ؟ اگر ہیٚکِو، وَدَن باکھا دِیِو۔ اگر ہیٚکِو، جناب زہرا سٕنٛدِ ناوٕ دِیِو۔ تُہۍ چھِو وَدان، وَدان۔ دوٚپُکھ، نعوذ باللہ، یوٚتام نہٕ منٛد چھاوُن۔ توٚتام ہٮ۪مو نہٕ۔ میون مولا کَرِ نہٕ آب۔ سانہِ دِژ آب کٔرِتھ کیٛاہ سُہ کَرِ؟ میون مولا، دوٚپُکھ، نعوذ باللہ۔ تسکیٖن توٚتام ہے۔ یہِ چھِ مہربٲنی اللہ تعالیٰ سٕنٛز۔ یہِ پتھر چھُ وُنہِ زِندٕ۔ اَمی لحاظ چاہے پران تہِ، مرثی تہِ، پرٛٮ۪تھ ہفتس، پرٛٮ۪تھ رٮ۪تس، پرٛٮ۪تھ آتھوارِ، پرٛٮ۪تھ جمعہ جناب زہرا کٔرنو، امواتن، اسلافن، اجدادن ہٕنٛز قبر کٔرنو پُر نوٗر۔ ؤنِو حظ بیٚیہِ، ؤنِو حظ بیٚیہِ، آغا، آغا۔ وَن حظ بیٚیہِ۔ خدایا، اَکہِ لَٹہِ ؤنِو۔ ہے، مگر اَتھ مِصرَس مٔنٛگِو شفاعت۔ اگر نہٕ تکلیف گژھِ، اگر نہٕ تکلیف گژھِ۔ دوستدارو، اے جناب فاطمہ زہرا ٲس، جناب فاطمہ، أسۍ کیٛازِ وَنان؟ یہِ چھا مُمکِن اَرداہ ؤرِش کوٗر آسہِ بُڈیمٕژ؟ یہِ چھا مُمکِن دوستدارو؟ بہٕ دِمہٕ ہا جوانن ناد، بہٕ دِمہٕ پرٛٮ۪تھ کورِ وٲلِس ناد، یُتھُے مِصرٕ مۄکلہِ۔ تُہۍ وٕچھو فاطمہ زہرا ودان ودان مٔنٛگِو ییٚمہِ سٕنٛدِ باپتھ پانے دُعا۔ مگر ودن پاکا کِس دِیِو؟ کورِ وول دوٚپُکھ نعوذ باللہ یوٚتام۔ خير النساء ژوٚتام ہے۔ بس، بس، توٚتام ہٮ۪مو نہٕ۔ بوٗزتو اَدٕ یی پانہٕ ؤنۍ۔ کوٚرکھ مشورہ۔ اَدٕ یی پانہٕ ؤنۍ۔ بہٕ وَنہٕ بیٚیہِ۔ اَدٕ یی پانہٕ ؤنۍ کوٚرکھ مشورٕ۔ کِہیٖنۍ ؤنِو۔ بہٕ وَنہٕ پانہٕ، یُس مےٚ گژھِ تیُتھ گژھِ۔ آ، پتہٕ گوٚو تُہُنٛد وَدُن، یہِ ووت اور۔ مےٚ چھُنہ وُنہِ مِصرٕ وَننَے، یہِ ووت، واللہ ووت۔ کِہیٖنۍ چھُنہٕ وَننَے۔ دوٚپُکھ چھےٚ فاطمہ زہرا مِسکیٖن۔ فاطمہ زہرا۔ حضرت زہرا مسکین۔ دوٚپُکھ چھِ رسوٗلِ خۄداے سُنٛد کوٗر مسکین۔ بادشاہ باے مسکین۔ پانہٕ ؤنۍ۔ اَمہِ زیادٕ نہٕ کِہیٖنۍ۔ بہٕ وَنہٕ نِشَس تہٕ بہٕ وَنہٕ نِشَس تُہۍ بوٗزِو۔ سۄ ییٚلہِ وٕچھِ سون حشمتا، یہِ زیور تہٕ زیٖنتھا۔ سۄ ییٚلہِ وٕچھِ سون حشمتا، یہِ زیور تہٕ زیٖنتھا۔ نعوذ باللہ۔ خجالتھا پانے کڑِ خجالتھا۔ خدا کٔرِنو یہِ پَرُن۔ امام کٔرِنو دادٮ۪ن دوا۔ بس۔ ییٚلہِ کَتھ بوٗزِو۔ رَس، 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 رَس۔ یہِ دُمالہٕ بٔرِو، بیٚیہِ یِم کٔژ زٕ ترٛےٚ دُعا بہٕ کَرٕ دُعا۔ مےٚ ووٚن تۄہہِ درد پَتہٕ۔ یِم بیٚیہِ چھِ یِم کورِ ہٕنٛدۍ زَنان أتی۔ اَکھ چھِ أمِس وَنان، ہے، وَنے دِژ اَسہِ واریاہ پام۔ وۄنۍ وۄتھو تھوٚد۔ یِمو منٛز ٲس اَکھ، سۄ ٲس مکارٕ۔ أمۍ ووٚن، دوٚپنَکھ، یوٚتانۍ نہٕ یہِ أسۍ زارٕ زارٕ وَدناوو۔ یہِ چھا لۄکٕٹ کتھا دوستان؟ جناب زہرا وَدِ، رسول خدا وَدِ۔ نہ، تُہۍ ؤنِو۔ اللہ۔ یِمو کٔر وۄنۍ کَتھ، أسۍ یِمو نقشہٕ دار مٲنٛز۔ چھُکھا بوزان؟ أسۍ یِمو نقشہٕ دار مٲنٛز۔ أمِس نسا شوٗبہِ نہٕ اَتھس کِہیٖنۍ۔ کیٛازِ؟ نعوذ باللہ۔ تُہۍ بوٗزِو۔ بہٕ وَنہٕ کَتھ، تُہۍ پرٛٲرِو۔ دَپان آس اَسہِ آسن مٲنٛزِ اَتھن ساسن، اَتھٕ۔ الماس کارے اَتھن ہٕنٛز واجہِ الماس۔ أمِس نہ شوٗبہِ مٲنٛزٕے اَتھس، نہ شوٗبنَس واجہِ۔ کیٛازِ؟ تُہۍ بوٗزِو۔ یِم چھِ کورِ مٲلۍ وَدو وَدان۔ أمِس چھُ رَتہٕ سۭتۍ گُلۍ لٔگۍمٕتۍ گرٛٮ۪کَن۔ أمِس چھِ رَتہٕ سۭتۍ گُلۍ رٔنٛگمٕتۍ گرٛٮ۪کَن، رٔنٛگمٕتۍ۔ عٲبِل دارے، عٲبِل گٔیہِ بستہٕ، عٲبِل گٔیہِ گرٛٮ۪کہِ ختمہٕ ذاتن۔ واجو کَرِ اَتھٕ خان ماجہِ عٲبِل۔ یِمے اکھ۔ تانے بیٛاکھ۔ أمۍ یُس پام دِژ، حضرت زہرا گٔے بے قرار۔ یہِ چھُ فاطمہ زہرا۔ چھُ آسان خاص لباس۔ مِصرَس کٔرۍزیو وزن۔ چھُ آسان خاص لباس سانٮ۪ن داین، سانٮ۪ن۔ چھا کورِ مول اکھ تعلیٖم تھایہِ، سُہ تہِ پارٕ پارے۔ أمِس نوٚو لباس سُہ تہِ پارٕ۔ سُہ تہِ أمِس نوٚو لباس۔ اولاد پنٕنۍ۔ یقیناً پیوٚو نہٕ مےٚ ضروٗرت یہِ درد پرُن، یُس تۄہہِ یہِ معرفت تھٲوٕ۔ دَپان اَکہِ دۄہ چھُ امام حسن تہٕ امام حسین، یِم ٲسۍ فاقے۔ تۄہہِ چھُو پَے حضرت زہران ووٚن کٔمِس؟ علی مرتضیٰ۔ دوٚپنَس، یا کر موٚزوٗرۍ، یا کر کینٛہہ موٚزوٗرے پٮ۪ٹھ، موٚزوٗرۍ پٮ۪ٹھٕے قرضٕے کٔرِتھ اَن کینٛہہ، مےٚ بَنَن یِم شُرۍ۔ چھُو سا بوزان؟ مےٚ باسان، تُہۍ گوٚمُت وۄنۍ یِمَے زٕ۔ حضرت زہرا سُنٛد چھُ کَتھ، مےٚ دیٖزیو معٲفی۔ تۄہہِ ووتوٕ، تُہۍ وٲتِو سٲری دار۔ اَتھ منٛز ووت اَکھ۔ ژےٚ کَتھ، یہِ کَتھ چھےٚ کران؟ جناب زہرا چھِ گردن بۄن تھاوان۔ مگر جگرس چھُس پاکھ پاکھ۔ کیٛازِ؟ یِمو اوسُس گۄڈَے ووٚنمُت، یا زہرا، بال تہِ اوسُے اَتھٕ چھوٚنُے۔ حوالہٕ تہِ کٔرنَکھ اَتھٕ چھٔنۍ سۭتۍ۔ نہ میوٗل نہٕ ییٚتہِ کینٛہہ، نہ میلے تَتہِ کینٛہہ۔ پامہٕ دِژ۔ وۄنۍ یۄس پام دِژٕکھ، واللہ، مےٚ چھُ یقیٖن اِمام حُسین، کانٛہہ بُزرگا تھایہِ نہٕ حق ادا کرنہٕ۔ سٲری کرن حق۔ دَپان آسہٕ اَسہِ چھِ نعمژ خان بٔرۍ بٔرۍ۔ مےٚ کیٛاہ کوٚرُو شاید؟ اگر جگرِ کوٚرُو، تَتھ دِیِو۔ اگر تُہۍ وَدان وَدان کٔرِو، تَتھ جگرِ کوٚرُو۔ اَسہِ چھِ نعمژ خان بٔرۍ بٔرۍ۔ موٚزوٗرۍ کٔرۍ کٔرۍ یہِ چھےٚ موٚزوٗرۍ۔ کٔمِس چھُ بچہِ دِل پتھر بیٚہوان؟ جوانس کٔمِس پوٚتُر مٲلِس بچہِ دِل پتھر بیٚہوان؟ یِم ژارے ترٛیٚیہِ ترٛیٚیہِ دۄہہِ۔ خان بٔرۍ بٔرۍ موٚزوٗرۍ کٔرۍ کٔرۍ یہِ چھےٚ۔ اِمام حُسینٕنۍ موج مۄیمو ترٛیٚیہِ ترٛیٚیہِ دۄہہِ۔ بس یہِ آگہٕ منٛز، بس یِتھَے پٲٹھۍ۔ ییٚلہِ وۄنۍ اِمام حسن، اِمام حُسین پروردگارن سوٗزِس، وۄنۍ یَپٲرۍ نیران ٲس فاطمہ زہرا دوزار، وۄنۍ زَن نیرِ ہے۔ یِم زَن آسان یِم اولاد أمِس پتہٕ پتہٕ۔ یِم اولاد زَن آسان پتہٕ پتہٕ۔ لۄکٕٹۍ ٲسۍ۔ یِم آسان۔ خۄداے سٕنٛز کوٗر مۄیمو۔ ترٛیٚیہِ ترٛیٚیہِ دۄہہِ۔ حضرت زہرا سُنٛد چھُ قسم۔ یا اَکھ وَنہٕ پَتہٕ بہٕ کَرٕ دُعا، شُرٮ۪ن سَمجھایہِ۔ ییٚلہِ وۄنۍ برونٛہہ برونٛہہ پَکہِ ہے، پَتہٕ آسہِ اِمام حسن، اِمام حُسین سۭتۍ۔ یِم آسہٕ نی پامہٕ۔ یِم کیٛاہ آسہٕ وَنان؟ کَڑِ کیٛاہ اَسہِ مُدا، یہِ وَنان یہِ چھےٚ پانہٕ۔ حسنین ہے۔